ؤلِو سا پیارے بچو آز پرو ژوٗرمہِ ہِنٛدِس اُردوَس منٛز پَنُن نوٚو سبق تاج محل حِصہٕ اول ؤلِو سا پیارے بچو أسۍ پَرو پَنُن سبق تاج محل گوٚبرو تاج محل کِس بارَس منٛز آسہِ تۄہہِ زانٛہہ بوٗزمُت واریاہ لَٹہِ یا تاج محلُک فوٹو تہِ آسہِ تۄہہِ وٕچھمُت بَڑِ بَجہِ سیٖنری سانٮ۪ن گَرَن منٛز آسان یا بٔڑۍ بٔڑۍ شو پیٖس سانٮ۪ن گَرَن منٛز آسان تاج محلٕکۍ آز پَرو أسۍ تاج أتھۍ تاج محل کِس بارَس منٛز آپ نے شاہ جہاں کا نام تو سُنا ہوگا دَپان تۄہہِ آسہِ بوٗزمُت بادشاہ شاہ جہاں سُنٛد ناو وہ مشہوٗر مۄغل بادشاہ اکبر کا پوتا تھا دَپان سُہ اوس مشہوٗر مۄغل بادشاہ مۄغل گٔے تِم یِم منگولیا پٮ۪ٹھ ٲسۍ آمٕتۍ یور یِم ٲسۍ اَصلی منگولٕکۍ روزَن وٲلۍ تہٕ یُس زَن شاہ جہاں اوس یہِ تہِ اوس مۄغل بادشاہ یعنی یِم ٲسۍ منگولی اَصلی منگول ذات منگول پٮ۪ٹھ یور آمٕتۍ تَوَے چھِ یِمَن وَنان مۄغل یہِ تہِ اوس مۄغل بادشاہ شاہ جہاں اپنے باپ جہانگیٖر کہِ مَرنہٕ کہِ بعد شاہ جہاں دہلی کہِ تخت پٮ۪ٹھ بیٹھا دَپان ییٚلہِ شاہ جہانَس مول گُزریو ییٚمِس ناو اوس جہانگیٖر گوٚبرو جہانگیٖر اوس پانہٕ بادشاہ ییٚلہِ یہِ موٗد پَتہٕ بیوٗٹھ اَتھ دِلہِ ہِنٛدِس تختَس پٮ۪ٹھ أمۍ سُنٛد نیٚچوٗ یَس ناو اوس شاہ جہاں اُسے باغ لگوانے اور عمارتیں بَناونے کا بہت شوق تھا دَپان أمِس اوس بٔڑۍ بٔڑۍ باغ بَناونَس تہٕ بَجہِ عمارت بَناونَس بَڑٕ شوق دہلی کا لال قلعہ یُس زَن دِلہِ ہُنٛد لال قلعہ چھُ سُہ چھُ أمۍ بَنومُت جامعہ مسجد اور آگرا کا تاج محل اس کی بنوائی ہوئی عمارتو مےٚ سب سے زیادٕ مشہوٗر ہے دِلہِ ہُنٛد لال قلعہ چھُ شاہ جہان بَنومُت دِلہِ منٛز یُس مشہوٗر مسجد چھِ جامع مسجد سُہ چھُ شاہ جہان بَنومُت یُس زَن تاج محل چھُ آگراہَس منٛز دِلہِ کِس شہر آگراہَس منٛز یُس زَن تاج محل چھُ سُہ تہِ چھُ بَناونومُت شاہ جہانٕے یِمے مۄغل بادشاہَن چھِ مشہوٗر یِم عمارتہٕ بَنٲومٕژ یِم چھِ آز تہِ ہِندوستانَس منٛز بَڑٕ مشہوٗر تاج محل کا شُمار دُنیا کی عجایبات میں ہوتا ہے دُنیاہَس منٛز یِم زَن سَتھ عجوٗبہٕ چھِ تِمَن منٛز چھِ تاج محل تہِ اَکھ لاکھوں کی تعداد میں مُلکی اور غیر مُلکی سیاح اسے دیکھنے کے لیے آتے ہیں دَپان لَچھِ بٔدۍ مُلکٕکۍ تہٕ غٲر مُلکٕکۍ یعنی ٹوٗرِسٹ یِوان چھِ اَتھ ہر ؤری وٕچھنہٕ خٲطرٕ اَتھ تاج محلَس شاہ جہاں کو اپنی مُلکہ ممتاز محل سے بڑی محبت تھی یُس زَن یہِ شاہ جہاں اوس أمِس ٲس خانٛدارِنۍ یعنی کہِ یَس وَنان چھِ بادشاہ سٕنٛز زَنان بادشاہ سٕنٛز زَنان چھِ وَنان مٔلکہ یُس یہِ شاہ جہاں اوس یُس أمۍ سٕنٛز مٔلکہ ٲس تٔمِس اوس ناو ممتاز ممتاز محل کا اصلی نام ارجمند بانو تھا یُس زَن ممتاز اوس أمِس اوس اصلی ناو ارجمند بانو ایک بار ممتاز محل بہت بیمار ہو گٔیہِ دَپان اَکہِ لَٹہِ پیٚیہِ یہِ زبردست بٮ۪مار ممتاز اُس کے بچنے کی کوئی اُمید نہیں تھی رہی تہٕ دَپان تٔمۍ سٕنٛز بچنٕچ ٲس نہٕ کٕہٕنۍ وُمید ییٚلہِ یہِ ممتاز بٮ۪مار پیٚیہِ یعنی ارجمند بانو اس نے شاہ جہاں سے کہا کہ میرے مرنے کے بعد قبر پر ایسی عمارت بنوانا جس کا دنیا میں کوئی جواب نہ ہوگا دَپان أمۍ اوس وعدٕ کوٚرنومُت یہِ شاہ جہاں بٮ۪مارِ دوران کہِ ییٚلہِ بہٕ مَرٕ میٲنۍ یُس زَن قبر چھِ تَتھ پٮ۪ٹھ گژھِ تِژھ عمارت بَنٕنۍ یُس پوٗرٕ دُنیاہَس منٛز آسہِ لاجواب یَتھ نہٕ کانٛہہ جوابٕے آسہِ یُس عجوٗبہ آسہِ یَتھ نہٕ کانٛہہ جوابٕے آسہِ ممتاز محل کی اس خوٲہِش کا احترام ممتاز محل کی اس خوٲہِش کے احترام میں شاہ جہاں نے یہ عمارت بنوٲیی دَپان یُس ممتاز اوس ممتاز محل ییٚمِس ارجمند بانو اصلی ناو اوس تٔمۍ سٕنٛزٕے خوٲہِش مُطٲبِق تٔمۍ سٕنٛز خوٲہِش احترام کرنہٕ خٲطرٕ بنوو شاہ جہانن یہِ تاج محل أتھۍ تاج محلس أنٛدرٕ چھِ اکھ قبر تٔتھۍ منٛز چھِ ممتاز محل یعنی ارجمند بانو دفن گوٚبرو یُس یہِ تاج محل چھُ اَمیُک فوٹو ٲسِو تُہۍ ییٚتٮ۪س وٕچھان یہِ چھُ پوٗرٕ دُنیاہَس منٛز دَرستو دُنیاہَس منٛز مشہوٗر اَتھ تاج محلَس وٕچھنہٕ خٲطرٕ یا تاج محل کہِ اَتھ عمارت سۭتۍ فوٹو تُلنہٕ خٲطرٕ چھِ لوٗکھ یِوان تَرپاتو پٮ۪ٹھ یہِ چھُ دُنیا کٮ۪ن سَتھ عجوٗبَن منٛز اَکھ عجوٗبہٕ گوٚبرو یہِ چھُ بَڑٕ اَتھ چھِ تَوٲریٖخی اہمیت تہٕ اَتھ چھِ لوٗکھ یِم زَن چھِ آسان تِم چھِ اَتھ وٕچھان یہِ چھُ اَکھ محبتٕچ اَکھ سِمبٕل چھِ یہِ یعنی یُس زَن شاہ جہاں اوس سُہ اوس یوٗت بے پناہ محبت کَران پنٛنہِ أمِس مٔلکہ
ممتاز محل کہ تم سکس کت برقرار تھان خطر بنانو تم یہ تاج محل ات تاج محل بنانس من لگ تمس وہ وری گوبرو یہ سبق پھر تھی بار بار یتھے آج یم زیرا تو پہ لکھو صاف تو شفاف پنہ پیج کاپی پہ پینسل ست صاف پیج ہن پتہ کرو میں واٹس ایپس پہ سینڈ گوبرو ولو ست ست کرو ات کوشچنز تھی. سوال نمبر ون پڑھیے اور سمجھیے. مغل ایک قوم جس کا اصلی وطن منگولیا ہے. عجائبات انوکھی چیزیں, ملکہ رانی یا بادشاہ کی بیوی, یادگار کوئی چیز جو کسی کی یاد میں بنائی جائے, احاطہ چار دیواری, صدر دروازہ سب سے بڑا دروازہ, کشنما خوبصورت یا اچھا لگنے والا, عروپ گو حرف کی جمع بہت سے حرف, لطف گو مزہ, سنگ مرمر قیمتی سفید پتھر. پڑھیے اور سمجھیے. مغل منگول قوم کے لوگ. شیر شاہ سوری ایک مغل بادشاہ تھے. عجائبات انوکھی چیز, تاج محل دنیا کی 7 عجائبات میں سے ایک ہے. ملکہ رانی جودھا بائی ایک ملکہ تھی. یادگار کسی کی یاد میں, تاج محل ایک یادگار عمارت ہے. احاطہ یعنی چار دیواری, بادشاہوں کے قلعے احاطے سے فوج اور بادشاہ کو دشمن سے محفوظ رکھتے تھے. صدر دروازہ سب سے بڑا دروازہ, ہاری پربت کے قلعے کا صدر دروازہ آج بھی موجود ہے. خوشنما خوبصورت, شالیمار باغ بہت سارے خوشنما باغوں میں سے ایک ہے. حروف بہت سے حرف, حروف آپس میں مل کر ایک جملہ بناتے ہیں. لطف مزہ, تاج محل کی سیر کر کے سیاح لطف اندوز ہوتے ہیں. سنگ مرمر قیمتی سفید پتھر, تاج محل سنگ مرمر سے بنایا گیا ہے. گبرو یم لفظ مانے تو استعمال کرو تھی صاف تو شفاف پٹ پنیے سوال جواب کاپی پہ. گبرو آز گو یتھے, سٹے ہوم سٹے سیف.